سُہ حظ چھُ گوٚمُت۔ پاس چھِ حظ گوٚمُت؟ آ، ٹاپ حظ چھُ تٔمۍ کوٚرمُت۔ مارکس کۭتیٛاہ چھِس آمٕتۍ؟ أمِس حظ چھِ 27وُہو منٛز آمٕتۍ 690۔ 690۔ أمِس وٕنکٮ۪ن زُو دۄہ چھِ گژھان أمِس واللہ پَران۔ وۄنۍ گوٚژھُس خۄداے اَصلُکُے وَتھ ہاوُن۔ وٕچھو کیٛاہ چھُ کَران، دِموس نظر، دَپوس سکوٗل نیر، ژیر گوٚوُے۔ گوٚبرا، کیٛاہ چھُکھ کَران؟ بہٕ اوسُس ییٚکیٛاہ یاد کَران، مےٚ چھُ ایٚگزام آز۔ ٹیوٗشَن چھُے نا گژھُن؟ مےٚ یۄس سَرَس وَنے یہِ پَرنٲوزٮ۪ن۔ وۄتھ تیٚلہِ ژھٕن کِتاب یَتھ منٛز تہٕ وۄتھ نیر، چاے چٮ۪کھ بۄنہٕ کَنہِ تہٕ اَپٲری نیر۔ بہٕ اَنہٕ چَمنہٕ چاے حظ۔ وۄتھ، وۄتھ ژٕ۔ مےٚ اوس لیپ ٹاپ اکھ اَنُن، مےٚ چھُنہٕ فونہٕ پٮ۪ٹھ یِوان کلاسٕے۔ کینٛہہ چھُنہٕ، لیپ ٹاپ تہِ اَنہٕ بہٕ، یہِ ژٕ وَنَکھ تہِ اَنہٕ بہٕ۔ اَدٕ، اَدٕ، نیر ژٕ، بہٕ وَسہٕ، بہٕ نیرٕ ٹیوٗشَن۔ نیر ژٕ، ہاں؟ اَدٕ، اَدٕ، اَدٕ۔ آز ہا وٕچھ یہِ مٲلۍ فون کاپی منٛز۔ مےٚ کَتہِ چھُ کلاس دیُن لیپ ٹاپ پٮ۪ٹھ؟ مےٚ پیوٚو ویب سیٖریٖز وٕچھنہِ، یہِ چھُ لۄکُٹ، مےٚ کیٛاہ بٔڑ، تَتھ گوٚو مَزٕ۔ وۄنۍ وَنہٕ بہٕ أمِس، یہِ أنۍ زِ لیپ ٹاپ، أنۍ زِ میک بُک۔ نیرے بَس ییٚتہِ بنٛد کَرِ۔ نیرے ٹیوٗشَن۔ نیر، نیر۔ کِراے ترٛووتھا مےٚ؟ کِراے ترٛٲوٕے مےٚ اٮ۪کاوُنٛٹ۔ مٲلۍ کوٚر یہِ بٔلۍ مےٚ شہر ایڈمِشن۔ مگر اَکہِ چیٖزا کوٚرُن اَصٕل تہِ، توتہِ چھِ سکوٗل نِش بَچان، توتہِ چھِ کَران بنٛک کلاس، کَران چَکر، پھیران پارکَن وارکَن۔ أمِس نیٚچوِس تہِ اوس نہٕ بیگ اَنُن۔ اَسہِ چھُ پٮ۪وان صرف ٹیب دِنۍ، أمِس آسہِ تَتہِ اِنسَلٹ گژھان۔ مالیا مۄکلوتھا؟ آ، یہِ کیٛاہ گوٚو مۄکلومُت؟ ژیر گوٚو۔ یہِ کیٛاہ۔ رَٹ سا گوٚبُر۔ تٔمِس ووٚنُے مےٚ نذیٖر احمدٕنِس نیٚچوِس، دوٚپمَس، یہِ پَرنٲیزٮ۪ن، ٹھیٖک چھا؟ بہٕ نیرٕ، ہاں؟ اَدٕ سا نیر خۄدایَس حوالہٕ۔ کیٛاہ کَرٕ، أمیٖرَن ہِنٛدۍ پٲٹھۍ ہٮ۪کہٕ نہٕ بہٕ یہِ بَڑٮ۪ن ٹیوٗشَنَن سوٗزِتھ کِہیٖنۍ۔ توتہِ چھِ ییٚتہِ محلَس منٛز اَکھ لٔڑکہٕ، توتہِ چھُ سُے تھاوان دھیان ویان۔ وۄنۍ یِہوٚے کَرِ ہا کینٛہہ تہٕ مےٚ ژَلہِ ہا یہِ غریٖبی۔ بیٚیہِ کیٛاہ ہٮ۪کہٕ بہٕ کٔرِتھ؟ چلو، یہِ خۄدایَس کَرُن آسہِ۔ اے خۄدایو! کیٛاہ اورٕ یہِ غریٖب۔ شِکَس لَت چھِ دوٗرے باسان یہِ۔ کَران آسہِ أمیٖرَن سۭتۍ مان مان، ترٛاوان شُرٮ۪ن ٹیوٗشَن۔ ہے، کیٛاہ پَری سُہ تَتہِ فضوٗل۔ السلام علیکم۔ ہے، تَلہ نیر یَپٲرۍ، مےٚ کیٛاہ ژےٚ سۭتۍ کٲم؟ نیر شِکَس لَت یَپٲرۍ، ما آس مان مان کَران۔ أمۍ أمیٖرَن کٔر نہٕ کَتھ تہِ کِہیٖنۍ اَسہِ غریٖبَن سۭتۍ۔ وۄنۍ ہے توتہِ سلامہِ جوابٕے دی ہے۔ چلو، خۄداے کَرٮ۪س اَصلُک ہدایت، غریٖبی چھَنہٕ روزٕنۍ۔ کٔمِس پیوٚو صُبحٲے صُبحٲے بُتھ وٕچھُن؟ یِوان یِم شِکَس لَت برٛونٛہہ کِنۍ سلام کَران۔ تہٕ تۄہہِ یَن کیٛاہ سلام کَرٕ بہٕ؟ أمیٖری تہٕ غریٖبی چھِنہ فرقٕے تیٚلہِ کانٛہہ؟ بیٚیہِ سوزَکھ ٹیوٗشَن تٔمِس، سُہ کیٛاہ پَرِ تَتہِ فضوٗل؟ سَخ پریشان چھُس، آز چھُ آفر رِزَلٹٕچ۔ بہٕ چھُس وَنان کیٛاہ کَرٕ؟ وۄنۍ یی نیٚچوٗ یا وٕچھا یہِ کیٛاہ وَنہِ۔ مولا، مولا، دَپان ہا رِزَلٹ چھُ درٛامُت۔ رِزَلٹ چھا آز؟ آ، أسۍ کَتھ پٮ۪ٹھ وٕچھو؟ اَسہِ نِش چھُنہٕ فون تہِ کِہیٖنۍ۔ وۄنۍ؟ وۄنۍ ہا گژھے بہٕ کوٗتاہ تٔمِس لٔڑکَس نِش تہِ، بہٕ أمِس وٕچھ رِزَلٹ، أمِس وۄنۍ نیر تیٚلہِ جلدی پَہَن۔ کینٛہہ چھُنہٕ، ژٕ روز اَصٕل پٲٹھۍ، ہہ؟ اچھا۔ یہِ میٲنِس نیٚچوِس سۭتۍ پَران۔ یِہوٚے گوٚو نا سُہ، ییٚمِس مٲلۍ مےٚ ٹٮ۪سٹ نہٕ کٔر اوترٕ۔ آز چھُ أمِس تہِ رِزَلٹ۔ چلو۔ السلام علیکم۔ وعلیکم السلام۔ آز چھُنا رِزَلٹ درٛامُت؟ اَہَن حظ، درٛامُت چھُ وٕنکیٚس۔ ژےٚ وٕچھ تہٕ رِزَلٹ؟ نہ، مےٚ چھُ لوڈٕے چھُنہٕ گژھان۔ میٲنِس بَچَس ہے وٕچھ اَکھ رِزَلٹ، اَسہِ چھُنہٕ فون کِہیٖنۍ۔ تَلہٕ حظ دِیِو تُہۍ رول نمبر۔ ؤنِو۔ لیکھِو حظ، 3170۔ 3170۔ 30۔ 30۔ 029۔ 029۔ سُہ حظ چھُ گوٚمُت۔ پاس چھِ حظ گوٚمُت؟ آ، ٹاپ حظ چھُ تٔمۍ کوٚرمُت۔ مارکس کۭتیٛاہ چھِس آمٕتۍ؟ أمِس حظ چھِ 27وُہو منٛز آمٕتۍ 690۔ 690۔ اَہَن حظ، آ۔ بہٕ حظ پَنُن رِزَلٹ وٕچھُن۔ مےٚ چھِ آمٕتۍ 230 مارکہٕ۔ 230 مارکہٕ۔ اَہَن حظ۔ مومِن صٲبا، ژٕ کیٛاہ کَران ییٚتہِ؟ دَپان رِزَلٹ چھُ کیٛاہ تام درٛامُت، ژٕ کیٛاہ أمِس غریٖبَس سۭتۍ کَتھ کَران؟ ہے، أمِس اوس نا نیٚچوٗ مےٚ سۭتۍ پَران۔ ژےٚ درٛایہِ رِزَلٹ؟ اَہَن حظ، درٛاو۔ أمِس تہِ چھا درٛامُت؟ أمِس چھا درٛامُت۔ یہِ چھا پاس؟ تٔمِس ہا گُتُلۍ مارکس، میٛانہِ گُتُلۍ مارکس۔ ژٕ پاس چھُکھ کِنہٕ؟ کیٛاہ مطلب نہ؟ کَمٕے ہا مارکس۔ یہِ گوٚوا پاس؟ تٔمِس أکِس نِش اوس یہِ پَران، ژےٚ أمِس پانٛژَن کِتابَن اوسُے پانٛژھ سَر تھٲومٕتۍ۔ مےٚ اوس نہٕ ٹیوٗشَنٕے گژھان، بہٕ اوسُس۔ وۄنۍ کیٛاہ وَنہٕ بہٕ أمِس، ہاں؟ وٕچھ حظ۔ یُتھُے بہٕ ٹَسنہٕ اوسُس ژَٹان تَنہٕ پٮ۪ٹھ۔ بہٕ وَنو تۄہہِ اَکٕے کَتھ، پَرنَس منٛز چھِنہٕ کَران أمیٖری تہٕ غریٖبی کِہیٖنۍ تہِ۔ ییٚمِس پَرُن چھُ آسان، سُہ چھُ پَران شَڈَس منٛز۔ وۄنۍ ہا چھُس مٲنِتھ، وۄنۍ ہا چھُس مٲنِتھ۔ مےٚ ہا باسیو، مےٚ چھُ شاید نیٚچوٗ یہِ پَرِ، مگر غریٖبَن گوٚژھ نہٕ کَرُن ٹَسنہٕ کینٛہہ، ٹھیٖک چھا؟ خۄداے چھُ آسان سارنٕے ہُنٛد۔ چلو، خۄداے کَرنَے اَصلُک ہدایت، کامیٲبی دِنَے، ٹھیٖک چھا؟ غریٖبَس گوٚژھ نہٕ ٹَسنہٕ کَرُن زٕہٕنۍ۔ چلو، ٹھیٖک چھُ، بِہِو، ہاں۔ نیر یا ناسا ژَٹنوتھ، نیر گَرٕ، نیر لَٹایہِ دِ بالَے لَتھ وۄنۍ۔ مے کٔر سۄ غلطی۔ پٔزۍ پٲٹھۍ ییٚمِس شُرِس پَرُن آسہِ، سُہ پَرِ کُنہِ تہِ جایہِ۔ مےٚ تھٲے أمِس پانٛژھ سَر نَتہٕ، تَمہِ پَتہٕ تہِ گوٚو یہِ فیل۔ تَمہِ ساتہٕ ووٚننَم لیپ ٹاپ اَن، سُہ تہِ تھوٚومَس حٲضِر۔ أمِس بِچٲرِس نہ اوس لیپ ٹاپٕے کانٛہہ، نہ اوسُس فون کُنہِ۔ تَمہِ پَتہٕ گوٚو وٕنکیٚس پاس۔ کیٛاہ وَنہٕ بہٕ اَمہِ پَتہٕ یِمَن شُرٮ۪ن؟ خبر سکوٗلٕے اوسا گژھان، ٹیوٗشنٕے اوسا گژھان کِنہٕ نَژان اوس کُنہِ کِنۍ؟ سُہ زانان خۄداے بہتر، وٕنکیٚس ژٔٹنَم نَس۔ وۄنۍ ہٮ۪کہٕ نہٕ کِہیٖنۍ ؤنِتھ۔ ییٚمہِ ویٖڈیو مقصد چھُ یہِ تہِ زِ زٕہٕنۍ گوٚژھ نہٕ غریٖبَس ٹَسنہٕ ژَٹُن۔ ییٚمِس پَرُن چھُ آسان، سُہ چھُ پَران کُنہِ تہِ جایہِ۔ باقٕے اگرے تۄہہِ یِم سٲنۍ ویٖڈیو چھِ یِوان پَسنٛد، لایِک، شِیر، کومٮ۪نٛٹ کٔرِو ضروٗر۔ باقٕے نیکسٹ ویٖڈیوَس منٛز مِلو۔ اللہ حافظ۔ ٹھیٖک پٲٹھۍ پَنٕنۍ پٲٹھۍ۔ ویٖڈیو مطلب چھُ، کیٛاہ چھُکھ وَنان؟ ٹھیٖک چھُنہ؟ وٕچھِو، تۄہہِ چھُ وۄتھان۔ نہ، مےٚ چھُنہٕ پوٚرمُت کینٛہہ۔ أمۍ أمیٖرَن کٔر نہٕ سلام۔